اَسَلامُ علیکُم ٹاٹھو بَچو، وۄمید چھَم زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ ٹاٹھو بَچو، تُہۍ کھوٗلِو پَنٕنۍ کٲشِر کِتاب تہٕ تھٲیِو پانَس برٛونٛٹھ کَنۍ صفحہٕ نمبر 20۔ ٹاٹھو بَچو، ییٚتٮ۪ن چھِ ہیٚرِ کَنۍ لیٚکھِتھ عنوان شَکلَن بٔرِو رنٛگ۔ یِم اَتھ پیجَس پٮ۪ٹھ یِم شَکلہٕ چھِ دِتھ، یِمَن چھِ رنٛگ بَرُن، یعنی کہِ کَلَر کَرُن۔ گۄڈنیُکُے یۄس شَکٕل چھِ ییٚتٮ۪ن دِتھ، سۄ چھِ اَمب۔ اَمبہِ کیُتھ کَلَر چھُ آسان، تیُتھ کَلَر چھُ اَتھ کَرُن۔ بَس بَسہِ ہیٚکِو تُہۍ کانٛہہ تہِ کَلَر کٔرِتھ۔ بَس اَتھ تہِ چھُ کَلَر کَرُن پوش، اَتھ تہِ چھُ پَنُن کَلَر کَرُن۔ یہِ پوش یُس چھُ، یہِ چھُ روز، گۄلاب پوش۔ تۄہہِ چھُ وٕچھُن گۄلابَس کیُتھ رنٛگ چھُ آسان، تیُتھُے کَلَر چھُ اَتھ کَرُن۔ تھرمامیٖٹَر، اَتھ تہِ چھُ کَلَر کَرُن۔ ٹنٛگ، اَتھ تہِ چھُ پَنُن کَلَر کَرُن۔ سَمَر، یَتھ سَمَر گٔے، یَتھ منٛز چھِ واریاہ پھل دِتھ، یَتھ منٛز چھِ واریاہ فرٛوٗٹ دِتھ، مٮ۪وٕ دِتھ، یِمَن چھُ پَنُن پَنُن کَلَر کَرُن۔ بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ رِپیٖٹ: اَمب، بَس، پوش، تھرمامیٖٹَر، ٹنٛگ، سَمَر۔ شاباش ٹاٹھو بَچو، وۄنۍ چھِ پیج نمبر 21۔ سون أزیُک عنوان چھُ اَچھَر چیٖم۔ اَچھَر چیٖم سۭتۍ کۄم لفظ چھِ تہٕ یِم کِتھ پٲٹھۍ ہٮ۪کو أسۍ کھوٗلِتھ لیٚکھِتھ؟ چیٖم سۭتۍ گوٚو چَپٕنۍ، چیٖم سۭتۍ گوٚو چونٛچہِ، چیٖم سۭتۍ چھِ چَمچہِ، چیٖم سۭتۍ گوٚو چارپٲے۔ چیٖم سۭتۍ چھِ چَپٕنۍ، چونٛچہِ، چَمچہِ، چارپٲے۔ بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ رِپیٖٹ: چَپٕنۍ، چونٛچہِ، چَمچہِ، چارپٲے۔ ٹاٹھو بَچو، وۄنۍ چھِ اَسہِ وٕچھُن زِ اَچھَر چیٖم سۭتۍ یِم لفظ چھِ یِم کِتھ پٲٹھۍ ہٮ۪کہوکھ أسۍ کھوٗلِتھ لیٚکھِتھ۔ چَپٕنۍ، چیٖم، پِیا، پِہَس بۄنہٕ کَنۍ چھِ ٲ آواز، نوٗن۔ اوٚڑیا، اوٚڑیا چھِ مطلب اَتھ چھِ وَنان کٲشرِس منٛز تالٕرۍ۔ یہِ چھُنہٕ اوٚڑیا کینٛہہ، یہِ چھُ تالٕرۍ، اَتھ چھِ وَنان کٲشرِس منٛز تالٕرۍ۔ چیٖم، پِیا، نوٗن، تالٕرۍ، چَپٕنۍ۔ چونٛچہِ، چیٖم، واو، نوٗن۔ نوٗنَس پٮ۪ٹھ کَنۍ چھِ او آواز، چیٖم، چیٖمَس بۄن کَنۍ چھِ اِ آواز۔ چونٛچہِ، چیٖم، واو، نوٗن، چیٖم، چونٛچہِ۔ چَمچہِ، چیٖم، میٖم، چیٖم، اِ، چَمچہِ۔ چیٖم، میٖم، چیٖم، اِ، چَمچہِ۔ چارپاے، چیٖم، الِف، ریا، پِیا، الِف، یا، چارپاے۔ بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ رِپیٖٹ: چَپٕنۍ، چیٖم، پِیا، نوٗن، تالٕرۍ، چَپٕنۍ۔ چونٛچہِ، چیٖم، واو، نوٗن، او، چیٖم، اِ، چونٛچہِ۔ چَمچہِ، چیٖم، میٖم، چیٖم، اِ، چَمچہِ۔ چارپاے، چیٖم، الِف، ریا، پِیا، الِف، یا، چارپاے۔ ٹاٹھو بَچو، یِم لفظ چھِ تۄہہِ پنٛنہِ نوٹ بُک پٮ۪ٹھ لیٚکھٕنۍ۔ گۄڈنٮ۪تھ چھِ لیٚکھٕنۍ چیٖم، اَچھَر، پَتہٕ چھِ لیٚکھٕنۍ تَمِکۍ لفظ تہٕ تِم چھِ پَتہٕ کھوٗلِتھ لیٚکھٕنۍ۔ أزکِس لیٚکچَرَس منٛز گوٚو یُتُے۔ فی امان اللہ۔